نمسکار تہٕ پرنام۔ مہراج چھُ تۄہہِ سارنٕے میون گُلزٕ گٔنٛڈِتھ۔ بوٗزِو مہراج بھگوت گیٖتا، یَتھ چھُ کوٚرمُت سادھوٗ صٲبَن کٲشِر پٲٹھۍ ترجمہٕ۔ ؤلِو أسۍ تہِ پَرو، أسۍ تہِ بوزو۔ أسۍ چھِ وٕنکیٚنَس 18ہِم ادھیاے پَران۔ اَتھ 18ہمہِ ادھیاے پٔرۍ اَسہِ وٕنیُک تامَتھ 44 شلوک۔ آز پَرہوس 45 شلوک۔ ہرے کرشنا۔ اوم پرماتمنے نمہ۔ سوے سوے کرمنی ابھیرتا سنسیدھم لبھتے نرہ۔ سوکرم نرتا سیدھم یتھا وندتی تت شرنو۔ امیُک عرض۔ پننیو گۄناہو سوٕ باو کرِ یُس پنٕنۍ کرم، سُے مانُش پرٛٲوِتھ ہٮ۪کان پرم سِدھی۔ وۄنۍ وٮ۪ژھناوَے یِہوٚے گیان ارزن، پرٛاوکھ یُتھ زن پرم سِدھی۔ 18ہمہِ ادھیاے منٛز وٮ۪ژھنووُن تیاگُک تہٕ موکشُک یہِ سورُے گیان۔ 46ہِم شلوک۔ یتو پروتیہ بھوتاناں یین سروم ادم تتم۔ سوکرمنا تم ابھیچریہ سدھم وندتی مانوہ۔ امیُک ارتھ، ییٚمہِ پرمیشورن یہِ وۄتپتھ چھِ کٔرمٕژ، ییٚمہِ سٕنٛدِ سۭتۍ سورُے زگت چھُ ویاپت، پننیو گۄناہو سو باوٕ تۄہہِ کرمو کِنہِ تس پرمیشورس یُس پوٗزی۔ یِتھوٕے گۄناہو سو باوٕ تۄہہِ کرمو سۭتۍ، یُتھ منُش پرم سِدھی پرٛاوان۔ انگرہ کر وۄنۍ تیُتھ اسہِ ہے کرشن، ہیٚچھِ ہو یُتھ زن أسۍ یِہوٚے گیان۔ 47ہِم شلوک۔ شریان سودھرمہ وگنہ پردھرما سوانشٹھتات۔ سوبھاو نیتم کرم کرون ن آپنوتی کلوشم۔ امیُک ارتھ، پردھرم تہٕ پر کرمو کھوتہٕ وۄتم زان کر تہٕ پننہِ دھرم کرمُک۔ یۄدوَے باسی بیٚیہِ سُنٛد دھرم کرم، سۭتۍ ہٮ۪تھ سوبھاو تہٕ گۄنہٕ سٮ۪ٹھاہ جان۔ پننی سوبھاوٕکۍ کرم دھرم تہٕ گۄن زانٕنۍ گژھن مگر تِمے سٮ۪ٹھاہ جان۔ تِکیازِ پننیو گۄنو سوبھاو کرم دھرم سۭتۍ نشکام بھاو پاپ مُکت روزان۔ انگرہ کر وۄنۍ تیُتھ اسہِ ہے کرشن، ہیٚچھِ ہو یُتھ زن أسۍ یِہوٚے گیان۔ 48ہِم شلوک۔ سہجم کرم کونتیہ سدوشم اپی ن تیجیت۔ سروارمبھا ہی دوشین دھومین اگنہ ایو آورتہ۔ امیُک عرض، دٕہ یِتھ کٔنۍ دوٗش أگنَس چھُ آسان، پرٛٮ۪تھ کرمَس تہٕ دوٗش کانٛہہ چھُ آسان۔ دوٗشہِ کِنہِ أگنَس زانٛہہ نہ کانٛہہ ترٛاوان، تِتھَے کٔنۍ زانٛہہ نہ کرمن چھِ ترٛاوان۔ کرنی کرم پننی سوبھاو تہٕ گۄنو، زٲنِتھ کر توِ کرمن ہُنٛد۔ انگرہ کر وۄنۍ تیُتھ اسہِ ہے کرشن، ہیٚچھِ ہو یُتھ زن أسۍ یِہوٚے گیان۔ 49ہِم شلوک۔ اسکت بدھیٰ سروتر جت آتما وگت سپرہ۔ نیش کرمی سدھم پرمام سنیاسین ادھگچھتی۔ اَمیُک عرض، لَیہِ مایہِ ورٲے آتم سنیمی منُش سنسار بھوگن دوٗر روٗزِتھ۔ لَیہِ مایہِ ورٲے آتم سنیمی منُش سنسار بھوگن دوٗر روٗزِتھ۔ سنیاسہِ بھاوٕکہِ ابھیاسہٕ سۭتۍ کرم پھل چے کل تسنہٕ روزان۔ وٲتِتھ تھزرٕچ پزرٕچ اوستھاے، یُتھ منُش پرم سِدھی پرٛٲوِتھ ہٮ۪کان۔ 18مہِ ادھیایہِ منٛز وٮ۪ژھنووُن تیاگُک تہٕ موکشُک یہِ سورُے گیان۔ تیاگُک تہٕ موکشُک یہِ سورُے گیان۔ 50ہِم شلوک۔ سِدھم پراپتہ یتھا برہم تتھا آپنوتی نبودھ مے۔ ساماسین ایو کونتیہ، ساماسین ایو کونتیہ، نشٹھا گیانسیہ یا پرا۔ اَمیُک ارتھ، تھدِ گیانچہِ اتھ اوستھایہِ پرٛٲوِتھ وٲتِتھ پرم پد کِس تھانس، اَمہِ گیان یوگٕچ تھٔز پراکاشٹھا وۄنۍ بوزناوتھ یہِ کُنتی پُتر۔ انُگرہ کر وۄنۍ تیُتھ اَسہِ ہے کرشن، ہیٚچھہو یُتھ زن أسۍ یِہوٚے گیان۔ 51ہِم شلوک۔ بدھیا وشدھیا یکتا دھرتیا آتمانم نیمّیہ چ شبدادین وشیان تیکتوا راگ دیشو ویدھسیہ چ۔ 52ہِم شلوک۔ ووکت سیوی لگھو آشی یت واک کای مانسہ دھیان یوگ پرو نتیم ویراگیم سموپاشریتہ۔ 53ہِم شلوک۔ اہنکارم بلم درپم کامم کرودھم پریگرہم وموچیہ نرممہ شانتو برہم بھویایہ کلپتے۔ اَمیُک ارتھ، 51ہِمہِ، 52ہِمہِ تہٕ 53ہِمہِ شلوکُک ارتھ۔ شۄدھ من تہٕ شۄدھ بۄدھ ہے ارزن، ترٛٲوِتھ یِم سٲری اوگۄن، ترٛٲوِتھ یِم سٲری اوگۄن۔ ایٖرشا بیٚیہِ دیش باوس سۭتی، کام کرودھ موہ مد اپُز اہنکار، کام کرودھ موہ مد اپُز اہنکار۔ وۄنۍ وَنے کم گۄن چھِ پرٛاوٕنۍ منشس، ییٚمہِ سۭتۍ گژھٮ۪س آتم ساکشاتکار۔ من وش کٔرِتھ ایکانت جایہِ بِہتھٕے ممتا رٔہِتھ دارُن دھیان یوگ۔ منوٲنی شریٖرس کِنی شانت روٗزِتھ تیاگُک ویراگ پانس أنِتھ۔ یِتھِ ساتوِکہِ باوٕ سۭتۍ پرٛٲوِتھ ہٮ۪کان سچدانند گن پرم برہم سٕے۔ ارجنس پرم وۄدیشُک ژےٚ ہووُتھ، تمہِ دِویہِ گیانٕکہِ گاشُک پرکاش۔ 54ہِم شلوک۔ برہم بھوتہ پرسن آتما ن شوچتی ن کانکشتی، سمः سرویشو بھوتیشو مت بھکتم لبھتے پرام۔ اَمیُک ارتھ، پانس تہٕ پرمیشورس مِل کٔرِتھٕے یُتھ یوگی پرم بھکتی میون بنہِ۔ پرسن من یُتھ منش سمبھاو روٗزِتھ، شوق شوٗق سٲری مٔشراوان۔ انگرہ کر وۄنۍ تیُتھ اسہِ ہے کرشن، ہیٚچھِ ہو یُتھ زن أسۍ یِہوٚے گیان۔ 55ہِم شلوک۔ بھکتیا مام ابھیجاناتے یاوان یاشچ اسم تتوتہ، تتہا مام تتوتہ گیاتوا وشتے تت اننترم۔ امیُک ارتھ۔ یِژھِ اننۍ بھکتی سۭتۍ پرمیشورسٕے سمپوٗرن پرٛزنٲوِتھ ہٮ۪کان، پوٗرٕ پٲٹھۍ زٲنِتھ تس پرمیشورس بھکتِس ییٚتھِس مےٚ سۭتۍ وِلے چھُ گژھان۔ 18ہمہِ ادھیاے منٛز وٮ۪ژھنووُن تیاگُک تہٕ موکشُک سورُے گیان۔ 18ہمہِ ادھیاے منٛز وٮ۪ژھنووُن تیاگُک تہٕ موکشُک یہِ سورُے گیان۔ جے شری کرشنا۔ ہرے کرشنا۔ آز مہرا پٔرِ 55 شلوک، پگاہ مہرا پرو وارٕ کارٕ 56ہِم شلوک۔ نمسکار مہراج، چھُ تۄہہِ سارنٕے میون گُلزٕ گٔنٛڈِتھ۔ بوٗزِو مہرا بھگوت گیٖتا، یَتھ چھُ کوٚرمُت سادھو صٲبَن کٲشِر پٲٹھۍ ترجم۔ ؤلِو أسۍ تہِ پَرو، أسۍ تہِ بوزو۔ یہِ چھِ أسۍ پَران وٕنکیٚنَس 18ہِم ادھیاے۔ وٕنیُک تام پٔرۍ اَسہِ 55 شلوک، وۄنۍ پَرو أسۍ 56ہِم شلوک۔ اوم پرماتمنے نمہ۔ سرو کرمانہِ اپی سدا کُروانہ مت ویاپاشریا، مت پرسادات اواپنوتے شاشوتم پدم اوییم۔ اَمیُک عرض۔ کرمن کروُن چھُ سدا روزان، سُے کرم یوگی یُتھ اِنسان۔ پرمیشورس پُشرٲوِتھ سورُے پراوان اوِناشی پرم پد۔ میانہِ کرپایہِ سۭتۍ پرٛزنٲوِتھ ہٮ۪کان میون سُے روٗپ یتھ ونان سناتن۔ انگرہ کر وۄنۍ تیُتھ اسہِ ہے کرشن، ہیٚچھہو یُتھ زن أسۍ یِہوٚے گیان۔ 57ہِم شلوک۔ چیتسا سرو کرمانی مئی سنیسیہ مت پرہ، بدھی یوگم اپاشریتیہ مت چِتھا ستتم بھو۔ اَمیُک عرض۔ پننٮ۪ن کرمن کر مے ارپن، منت بۄدِ سۭتی روٗزِتھ سمبھاو۔ من پران دھیان کِنۍ پرمیشورسٕے ست ژٮ۪تھ کرنُے آواہن۔ انگرہ کر وۄنۍ تیُتھ اسہِ ہے کرشن، ہیٚچھہو یُتھ زن أسۍ یِہوٚے گیان۔ 58ہِم شلوک۔ مت چِتھا سرو دُرگانی مت پرسادات ترشیسیہ، اتھ چیتھا تم اہنکارات ن شوشیسیہ ونکشیسیہ۔ اَمیُک ارتھ۔ پزِ باونایہِ بھگوت بھکتی سۭتۍ کرپایہِ میانہِ روزنَے دوٗر ساری وِگن۔ کرپایہِ میانہِ روزنَے دوٗر سٲری وِگن۔ یِتھ کٔنۍ دوٗر تھٲوِتھٕے بد کرمن، کروُن روزکھ ست کرمن۔ اہنکارس وش گٔژھتھٕے ژٕے اگر، تھاوکھے نہٕ کن میانٮ۪ن کتھنٕے۔ نشٹ برشٹ گٔژھتھٕے نژوُن روزکھ مِرٛتیوٗ لوکَس زَنمَن زَنمَن، 18مہِ ادھیایہِ منٛز وٮ۪ژھنووُن۔ 18مہِ ادھیایہِ منٛز وٮ۪ژھنووُن تیاگُک تہٕ موکشُک یہِ سورُے گیان۔ 59م شروٗع۔ یتھ اہنکارم آشرِتے ن یو تسیہ اِتی منیسے، مِتھیا ایشا ویوسایہ تے پرکرتیہ تام نِیوکشیتی۔ اَمیُک عرض، یۄدوَے میانہِ نِردیش انُسار ژٕ کرکھے نہٕ پننٮ۪ن نِتہِ کرمن، پرٛٲوِتھ کۄمارگ گژھکھ نشٹ برٛشٹے سوبھاوٕ کِنۍ، مگر پزی ژےٚ یۄد کرُنُے۔ ارجنس پرم وودیشُک ژےٚ ہووُتھ تمہِ دِویہِ گیانٕکہِ گاشُک پرکاش۔ 60م شلوک۔ سوبھاوجنین کونتیہ نِبدھا سوین کرمنا۔ سوبھاوجنین کونتیہ نِبدھا سوین کرمنا، کرتُم ن اِچھسی یت موہات کرشیسی اوشا اپی تت۔ اَمیُک عرض چھُکھ وَنان ارجن ژٕ موہ وش یہِ سورُے، مگر سوبھاوٕ کِنۍ پیٚیی ژےٚ یۄد کرُنُے۔ تِکیٛازِ منشس پٮ۪وان کرٕنۍ سوبھاوٕ کِنۍ کرم، توے چھُے یۄد کرُن دھرم تہٕ کرم۔ انُگرہ کر وۄنۍ تیُتھ اَسہِ ہے کرشن، ہیٚچھِ ہاو یُتھ زن أسۍ یِہوٚے گیان۔ 61م شلوک۔ ایٖشورہ سرو بھوتانام ہرٛددیشے ارجُن تِشٹھتی، بھرٛامین سرو بھوتانی ینتر آروٗڈھانی ماییا۔ اَمیُک عرض، انتریٲمی سُہ پرمیشور چھُے ہردیس منٛز کٔرِتھ سٲرِسٕے برٛہمن۔ سوبھاو انُسار کرناوان کرمن سارنٕے پرٛانین منٛز بِہِتھٕے۔ ارجنس پرم وودیشُک ژےٚ ہووُتھ تمہِ دِویہِ گیانٕکہِ گاشُک پرکاش۔ 62م شلوک۔ تم ایو شرنم گچھ سرو بھاوین بھارت، تت پرسادات پرام شانتم ستھانم پراپسیسی شاشوتم۔ اَمیُک عرض، گٔژھتھٕے تس پرمیشورسٕے شرن پراوکھ ژٕ شانتی ہے ارجن، ییٚمہِ سٕنٛزِ کرٛپایہِ سۭتی ژٕے واتکھ تٔمۍ سٕنٛدِس سناتن پرم دھامس۔ 18مہِ ادھیایہِ منٛز وٮ۪ژھنووُن تیاگُک تہٕ موکشُک یہِ سورُے گیان۔ 63م شلوک۔ اِتی تے گیانم آکھیاتم گُہیات گُہیترم میا، وِمرٛشَ ایتت اشیشیݨ یتھا اِچھسی تتھا کُرُو۔ اَمیُک عرض، ووٚنمَے یُس یہِ گُہہِ گیان ہے ارجن، اَتھ پٮ۪ٹھ کر ژٕ پوٗرٕ پٲٹھی ویژار۔ سوٗنٛچِتھ سمجھِتھ اَتھ گُہہِ گیانس، تی کر یہِ خۄش کری ژےٚ پانس۔ ارجنس پرم وودیشُک ژےٚ ہووُتھ تمہِ دِویہِ گیانٕکہِ گاشُک پرکاش۔ 64م شلوک۔ گُہیتمم بھویہ شرٛنُ مے پرمم وچہ، سرو گُہیتمم بھویہ شرٛنُ مے پرمم وچہ، اشٹوسی مے دृঢ়م اِتی تتہ وکشیامی تے ہتم۔ اَمیُک عرض۔ چھُکھ پرم میتر میون، ووٚنمَے تَوَے یہِ گیان۔ چھُ یہِ ہِتکٲری پرم وۄپدیش۔ بوز میانہِ یِم چھے رہسی پوٗرن وچن۔ کر یِمنٕے ہُنٛد منن تہٕ چِنتن۔ انگرہ کر وۄنۍ تیُتھ اَسہِ ہے کرشن، ہیٚچھِ ہو یُتھ زن أسۍ یِہوٚے گیان۔ 65 شلوک۔ مت مناہ بھو مت بھکتہ مت یاجی مام نمسکرو۔ مام ایو ایشسی ستیم تے پرتیجانے پریا اسی مے۔ اَمیُک عرض۔ سورُے ترٛٲوِتھ ژٕے ہے ارزن، پوٗرٕ پٲٹھۍ تھٲوِتھٕے مے کُن من۔ بھکتی تہٕ پوٗزا میٲنی ژٕے کر، مے کُن کیول پرنام ژٕے کر۔ وعدٕ چھُے میونُے ژےٚ ہِوٮ۪ن بھکتٮ۪ن، اَمہِ سۭتی پرٛٲوِو میٛانہِ ستھ۔ ارزنس پرم وۄپدیشُک ژےٚ ہووُتھ، تَمہِ دِویہِ گیانکہِ گاشُک پرکاش۔ 66 شلوک۔ سرو دھرمان پرتیجیہ مام ایکم شرنم ورج۔ اہم توا سرو پاپیبھیو موکشیشامی ما شوچہ۔ اَمیُک عرض۔ سورُے دھرم کرم بیٚیہِ پنٕنۍ کرتوِ، تیاگ کٔرِتھٕے پانہٕ مے پُشراو، تیاگ کٔرِتھٕے پانہٕ مے پُشراو۔ شرن گژھ بس تس أکِس پرمیشورس، یُس چھُ سرو شکتیمان سرو آدھار۔ بے خوف روٗزِتھ مے یوت گژھ شرن، پاپ شاپ سٲری ژےٚ دوٗر روزنَے۔ انگرہ کر وۄنۍ تیُتھ اَسہِ ہے کرشن، ہیٚچھِ ہو یُتھ زن أسۍ یِہوٚے گیان۔ نمسکار۔ ہرے کرشنا۔ مہراج چھُو تۄہہِ آز مہراج پٔرۍ یَتھ 66 شلوک۔ بوٗزِو مہراج بھگوت گیتا۔ پگاہ پَرو۔ یَتھ چھُ کوٚرمُت سادھو صٲبَن کٲشِر پٲٹھۍ ترجم۔ ؤلِو أسۍ تہِ پَرو، أسۍ تہِ بوزو۔ وٕنیُک تام پٔرۍ 18مہِ ادھیایہِ ہٕنٛدۍ 66 شلوک۔ آز پَرو 67 شلوک۔ ہری اوم۔ اوم پرماتمنے نمہ۔ ادم تے ن اتپسکایہ ن ابھکتایہ کداچن۔ ن چ اشوشوے واچم ن چ مام یہ ابھیسویتی۔ اَمیُک عرض، ییٚمہِ گیانٕچ اگر نَے آسہِ یژھ پژھ، بیٚیہِ یُس نہٕ بوزُن آسہِ یژھان، گژھِ نا زانٛہہ تہِ وَننُے تس یہِ گُہہِ گیان، یُس مےٚ آسہِ دوش درشٹی سۭتی وُچھان۔ 18مہِ ادھیایہِ منٛز وٮ۪ژھنووُن تیاگُک تہٕ موکشُک یہِ سورُے گیان۔ 68 شلوک۔ یا ادم پرمم گُہیم مت بھکتیشو ابھیدھاسیتی۔ بھکتم میی پرام کرتوا مام ایو ایشیتی اسنشیہ۔ اَمیُک عرض، بھکتٮ۪ن منٛز گیتا شاستر پرُن، بیٚیہِ اَمہِ گیانُک پرچار کرُن۔ بھکتٮ۪ن یِتھٮ۪ن پانہٕ بھگوان ٹوٹھان، بے شک پرمیشورس چھِ پرٛاوان۔ ارجنس پرم وۄپدیشُک ژےٚ ہووُتھ، تَمہِ دِویہِ گیانکہِ گاشُک پرکاش۔ 69 شلوک۔ ن چ تسمات منشیشو کشچت مے پریہ کرتتم، بھویتا ن چ مے تسمات انیہ پریتر بھوی۔ اَمیُک عرض۔ گیٖتا پرچارکس پانے چھُ ٹوٹھان، بیٚیہِ تس سٮ۪ٹھاہ تھوٚد دِوان چھُ ستھان۔ از بیٚیہِ برونٛٹھ کُن پرٛتھوی لوٗکس پٮ۪ٹھ ٹوٹھ تیُتھ چھُس نہٕ کانٛہہ تہِ آسان۔ ٹوٹھ تیُتھ چھُس نہٕ کانٛہہ تہِ آسان۔ انُگرہ کر وۄنۍ تیُتھ اسہِ ہے کرشن، ہیٚچھِ ہو یُتھ زن أسۍ یِہوٚے گیان۔ ستِم شلوک۔ ادیہ ایشیتے چ یہٚ اِمم دھرمیٚم سنوادم آویو، گیان یگین تین اہم اشٹا سیام اِتی مے متے۔ اَمیُک ارتھ۔ گیٖتا شاستر یہِ چون میون سمواد، یُس کانٛہہ منُش پرِ یہِ دھرم یُکت گیان، زانُن گژھِ یُتھ بخت چھُ مے پوٗزان۔ سٲرٕے منتر پران تہٕ زپان، سارے منتر پران تہٕ زپان۔ ارجنس پرم وۄدیشُک ژےٚ ہووُتھ، تَمہِ دِویہِ گیانہٕ کہِ گاشُک پرکاش۔ 71 شلوک۔ شرٛدھاوان انسوٗیا چ شرٛنُیات اپی یہٚ نرः، س اپی مُکتاہ شُبھان لوکان آپنُیات پُنیٚہ کرمنام۔ اَمیُک ارتھ۔ دوشی درٛشٹی ورٲے کیول پرٛیم بھاوے، یُس کانٛہہ منُش بوزِ شرٛدھایہِ سان، پاپو نِش مۄکلِتھ سُے چھُ پرٛاوان وۄتم کرم والٮ۪ن ہُنٛد پرم دھام، وۄتم کرم والٮ۪ن ہُنٛد پرم دھام۔ آواگمنُک بنٛدھن چھُس ژھٮ۪نان، بوٗزِتھ یہِ وۄپدیش گیٖتا گیان۔ انُگرہ کر وۄنۍ تیُتھ اسہِ ہے کرشن، ہیٚچھِ ہو یُتھ زن أسۍ یِہوٚے گیان۔ 72 شلوک۔ کسچِت ایتت شرُتم پارتھ تویا ایکاگرین چیتسا، کسچِت اگیان سموہٚ پرنشٹا تے دھننجے۔ اَمیُک عرض۔ اگیان کِنۍ یُس ژےٚ حٲوی اوسُے گوٚمُت موہ مایہِ ہُنٛد اندھکار۔ سن ژےٚ تِمن بوٗزتھا یہِ گیان ارجن، پرٛژھنس وۄنۍ پانہٕ شرٛی کرشنن۔ کٔرِتھ شرٛون تے منن ہے دھننجے، وَنتم دوٗر گوٚو یا موہ اندھکار، وَنتم دوٗر گوٚو یا موہ اندھکار۔ ارجنس پرم وۄدیشُک ژےٚ ہووُتھ، تَمہِ دِویہِ گیانہٕ کہِ گاشُک پرکاش۔ ارجن اُواچ۔ 73 شلوک۔ نشٹا موہٚ سمرتیہٚ لبدھا تت پرسادات میا اچیت۔ ستھتا اسمِ گت سندیہا کرشیہ وچنم تو۔ اَمیُک عرض۔ چانہِ کرپایہِ سۭتی ہے کرشن بھگوان، دوٗر گوم اندھکار بوٗزِتھ یہِ گیان۔ موہ ترٛٲوِتھ کوٚر مےٚ درٛڈ نِشچے، کوٚرتھم دوٗر سارے ژےٚ سنشے۔ وۄنۍ کر چانہِ آدیشُک بہٕ پالن، یی ونان شرٛی کرشنس ارجن۔ انُگرہ کر وۄنۍ تیُتھ اسہِ ہے کرشن، ہیٚچھِ ہو یُتھ زن أسۍ یِہوٚے گیان۔ سنجے اُواچ۔ ژُسَتتھِم شلوک۔ इत्यहं वासुदेवस्य पार्थस्य च महात्मनः संवादम् इमम् अश्रोषम् अद्भुतं रोमहर्षणम्। اَمیُک عرض۔ شری کرشنُن تہٕ ارجن سُنٛد یہِ سمواد، بوٗزُم یہِ ادبُت رہسمے گیان۔ یہِ سورُے گیان بوٗزِتھ سنجے ونان، کوتاہ چھُ خۄشیِوُن یہِ بھگوت گیان۔ ارجنس پرم وۄدیشُک ژےٚ ہووُتھ، تَمہِ دِویہِ گیانہٕ کہِ گاشُک پرکاش۔ 75تھِم شلوک۔ व्यासप्रसादात् श्रुत्वान् एतत् गुह्यम् अहं परं योगं योगेश्वरात् कृष्णात् साक्षात् कथयता स्वयम्। اَمیُک عرض۔ وٕچھتھٕے ہیوٚکُم ساکشات کرشن بھگوان پانے ونان ارجنس یہِ دِویہِ گیان۔ شری ویاسس نِش دِویہِ درشٹی پرٛٲوِتھ وُچھ مےٚ تہٕ بوٗز مےٚ یہِ سورُے حال۔ انگرہ کر وۄنۍ تیُتھ اسہِ ہے کرشن، ہیٚچھ ہاو یُتھ زن أسۍ یِہوٚے گیان۔ 76تھِم شلوک۔ राजन् संस्मृत्य संवादम् इमम् अद्भुतं केशव अर्जुनयोः पुण्यं हृष्यामि च मुहुर्मुहुः। اَمیُک عرض۔ ادبُتم رہسمے کلیانکارک، بیٚیہِ یُس چھُ سارنٕے لابھدایک۔ شری کرشنُن تہٕ ارجن سُنٛد یہِ سمواد، بار بار اتھ سٲرسٕے کٔرِتھ یاد۔ من چھُم گژھان سٮ۪ٹھاہ ہرشس تہٕ پرسن، رازٕ دھرتراشٹرس سنجے ونان۔ 18مہِ ادھیاے منٛز وٮ۪ژھنووُن تیاگُک تہٕ موکشُک یہِ سورُے گیان۔ 77تھِم شلوک۔ तच्च संस्मृत्य रूपम् अति अद्भुतं हरेः विस्मयः मे महान् राजन् हृष्यामि च पुनः पुनः। اَمیُک عرض۔ ہے راجن، یاد چھُم پٮ۪وان بار بار شری کرشنٕنۍ آشچرمے سوروٗپ، ییٚمہِ سۭتۍ بہٕ تہِ آشچرسٕے چھُس گژھان، بیٚیہِ چھُم بار بار من پرسن گژھان۔ انگرہ کر وۄنۍ تیُتھ اسہِ ہے کرشن، ہیٚچھ ہاو یُتھ زن أسۍ یِہوٚے گیان۔ 78تھِم شلوک۔ यत्र योगेश्वरः कृष्णः यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिः ध्रुवा नीतिः मतिः मम। यत्र योगेश्वरः कृष्णः यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिः ध्रुवा नीतिः मतिः मम। اَمیُک عرض۔ ؤنِتھٕے مہابھارتُک سورُے حال، سنجے ونان گیتایہِ ہُنٛد سار۔ ییٚتِتھٕے آسہِ ارجن بیٚیہِ بھگوان، آسان تتٮ۪تھ ایشور تہٕ دِویہِ گیان۔ شری وِجے تہٕ الوکِک شکتی ہٕنٛز وتھ، بیٚیہِ اچل نیتی ہٕنٛز کُنی کتھ۔ ارجنس پرم وۄدیشُک ژےٚ ہووُتھ، تمہِ دِویہِ گیان کہِ گاشُک پرکاش۔ انگرہ کر وۄنۍ تیُتھ اسہِ ہے کرشن، ہیٚچھ ہو یُتھ زن أسۍ یِہوٚے گیان۔ 18مہِ ادھیایہِ منٛز وٮ۪ژھنووُن تیاگُک تہٕ موکشُک یہِ سورُے گیان۔ 18مہِ ادھیایہِ منٛز وٮ۪ژھنووُن تیاگُک تہٕ موکشُک یہِ سورُے گیان۔ جے شری کرشنا، ہرے کرشنا۔ 18ہِم ادھیاے مہرا وٲژ اند۔ اوم تت ست اِتی شریمد بھگوت گیتاسُ اُپنِشدسُ برہم ودیایام یوگ شاسترے شری کرشن ارجن سنوادے موکش سنیاس یوگ نام اشٹادشو ادھیایہ۔ ہری اوم تت ست، ہری اوم تت ست، ہری اوم تت ست۔ 18ہِم ادھیاے مہرا وٲژ اند، یتھ بھگوت گیتایہِ مہرا چھُ کوٚرمُت شُبھن کرشن سادھو جِیَن کٲشِر پٲٹھۍ ترجمہٕ۔ اتھ چھِ یتھ بھگوت گیتایہِ 700 شلوک۔ از مہرا کٔرۍ اسہِ یِم پوٗرٕ۔ تہٕ تۄہہِ سارنٕے چھُ مُبارک۔ اسہِ تہِ چھُ ہرے کرشنا، جے شری کرشنا چھُ سارنٕے۔ از گٔے یِم 700 شلوک پوٗرٕ۔ تہٕ اگر کُنہِ جایہِ غلطی آسہِ گٔمٕژ، تتھ گژھِ معٲفی دِنۍ، تتھ چھَس بہٕ کھما منٛگان تۄہہِ گُلۍ زٕ گٔنٛڈِتھ۔ ہری اوم۔